السلام علیکم، آز بناوو أسۍ افغٲنی چکن، مزٕدار تہٕ بیٚیہِ ییٖوٕ تۄہہِ وٕچھتٕے ٲسس آب۔ یہِ ہٮ۪کو أسۍ فٹافٹ جلدی جلدی بنٲیِتھ تہٕ سٲری کھیٛانٲیِتھ۔ یتھ منٛز کرو أسۍ واریاہ کم مسالہٕ استعمال تہٕ پٔکِو کرو جلدی جلدی شروع۔ گۄڈٕنیتھٕے نیوٗ مےٚ یہِ مِکسی جار تہٕ اتھ منٛز ترٛاوٕ بہٕ یہِ گنڈٕ اکھ نِکرٲوِتھ۔ بیٚیہِ ترٛاوٕ بہٕ یتھ منٛز یِم شےٚ ستھ مرژٕوانٛگن، یِمن چھُ مےٚ بیول کوٚڑمُت تہٕ چھٔلِتھ ترٛاوہوکھ أسۍ یِم اوٗرۍ۔ بیٚیہِ ترٛاوہوکھ أسۍ یِم رۄہنہٕ پھٔلۍ تہٕ بیٚیہِ کہِ أدرکھ پیوٗنٛت اوٗرۍ۔ تہٕ بیٚیہِ ترٛاوو أسۍ یہِ دانہِ وَل سبٕز سبٕز اوٚڑ کپ۔ بیٚیہِ ترٛاوٕ بہٕ یتھ یِم کاجوٗ، 10 ٹُو 15 کاجوٗ ترٛاوٕ بہٕ یتھ، یِم چھِ مےٚ چھٔلِتھ تھٲمٕتۍ۔ تہٕ یِم سٲری چیٖز ترٛٲوِتھ بناوو أسۍ یتھ پیسٹ مِکسر گرٛاینڈرس منٛز۔ پیسٹ چھُ سون تیار۔ یپٲرۍ اوٚن مےٚ کۄکُر، کۄکُر چھُ مےٚ نیوٗمُت 2 کِلوٗ یتھ بانس منٛز۔ تہٕ یہِ چھُ مےٚ صاف تھوٚمُت کٔرِتھ گۄڈٕنیتھٕے، تہٕ یتھ ترٛاوو أسۍ یہِ پیسٹ اوٗرۍ۔ یہِ پیسٹ ترٛٲوِتھ ترٛاوٕ بہٕ یتھ وۄنۍ زامہٕ دۄد۔ زامہٕ دۄد ترٛاوٕ بہٕ یتھ 400 گرام۔ یہِ چھُ گرکُلی زامہٕ دۄد۔ تہٕ بیٚیہِ ترٛاوٕ بہٕ یتھ یہِ گرم مسالہٕ پاوڈر اوٚڑ چمچہٕ۔ بیٚیہِ ترٛاوہوس یہِ ۂچھ میٖتھۍ پاوڈر اوٗرۍ اکھ چمچہٕ۔ بیٚیہِ ترٛاوو یتھ أسۍ بٲدیان پاوڈر چمچہٕ اکھ۔ یِم سٲری چیٖز ترٛٲوِتھ رلاوو أسۍ وۄنۍ یہِ اصل پٲٹھۍ، تاکہِ یِم سٲری مسالہٕ تہٕ یہِ زامہٕ دۄد رلہِ اتھ کۄکرس سۭتۍ۔ یہِ چھُ اسہِ میرِنیٹ کرنہِ تھاوُن۔ تہٕ یہِ رلیو وۄنۍ اصل پٲٹھۍ۔ امہِ پتہٕ تھاوو أسۍ وۄنۍ یہِ فرجس منٛز۔ فرجس منٛز تھاوو أسۍ یہِ 2 گنٹن۔ تہٕ امہِ پتہٕ کڑو أسۍ یہِ، یہِ چھُ تیار 2 گنٹہٕ گٔژھِتھ۔ تہٕ امہِ پتہٕ زالہٕ بہٕ گیس، گیسس پٮ۪ٹھ تھٲو مےٚ وۄنۍ تٲو۔ تہٕ تایہِ منٛز ترٛاوٕ بہٕ تِلس زٕ کرٛیٚنٛڈۍ۔ یہِ چھُس بہٕ رِفاینڈ تیٖل استعمال کران ییٚتٮ۪ن۔ تُہۍ ہیٚکِو پھل تیٖل تہِ استعمال کٔرِتھ۔ تہٕ امہِ پتہٕ ترٛاوٕ بہٕ اکہِ اکہِ پیٖسہٕ یِم کۄکر تان ییٚتھۍ تایہِ منٛز۔ تہٕ یِم تلہوکھ أسۍ یِتھَے کٔنۍ۔ زیادٕ چھِنہٕ یِم وۄنۍ زالٕنۍ کینٛہہ، ہلکہٕ براونِش بناوو أسۍ یِم۔ وٕچھ حظ، یہِ چھُ وۄنۍ تیار گژھان۔ تَلہٕ چھُ مےٚ گیس تھوٚمُت میٖڈیَم فٕلیم پٮ۪ٹھ۔ تہٕ یُس یہِ اَسہِ باقٕے، یُس یہِ گرٛیوی ہُرے یا رَس ہُریو، یہِ ترٛاوو أسۍ پَتہٕ یَتھ۔ تہٕ یَتھ دِمو أسۍ یِتھ کٔنۍ پھِرَن پھِرَن أکِس أکِس تانَس۔ وٕچھ حظ، وۄنۍ چھُ یہِ تیار۔ اَمہِ پَتہٕ یُس اَسہِ یہِ زامہٕ دۄد ہُریو، یَتھ منٛز اَسہِ میرِنیٹ کَریو یہِ کۄکُر، یہِ ترٛاوو أسۍ اَتھ اوٗرۍ۔ تھوڑا ترٛاوہوس ییٚمہِ بانہٕ سۭتی یہِ آبہٕ قطرٕ تہِ اوٗرۍ۔ تہٕ اَمہِ پَتہٕ کیٛاہ کَرو أسۍ؟ اَمہِ پَتہٕ ترٛاوو أسۍ یَتھ یہِ اموٗل فرٛٮ۪ش کرٛیٖم۔ یہِ چھِ فرٛٮ۪ش کرٛیٖم، کانٛہہ تہِ فرٛٮ۪ش کرٛیٖم ہیٚکِو تُہۍ یَتھ استعمال کٔرِتھ۔ کرٛیٖم چھِ ییٚتٮ۪ن آپشنل، اگر نہٕ یہِ آسہِ، تُہۍ ہیٚکِو یہِ سِکِپ تہِ کٔرِتھ۔ تہٕ اگر تۄہہِ پُلوامہِ ٲسِو بسان، تۄہہِ بَنِوٕ یہِ رایل ڈِپارٹمٮ۪نٛٹل سٹور، یُس زَن ڈگری کالیج بویز پُلوامہِ نِش چھُ۔ تہٕ أتی ترٛاوو أسۍ نوٗنہٕ چمچہٕ ڈۄڈ اوٗرۍ اَتھ۔ تہٕ دِمو أسۍ یَتھ کھلن کھلن یِتھ کٔنۍ۔ تہٕ اَمہِ پَتہٕ کیٛاہ کَرو أسۍ؟ پٮ۪ٹھٕ تھاوہوس ڈَکھنہٕ تہٕ گیس چھُ مےٚ تَلہٕ تھوٚمُت میٖڈیَم فٕلیم پٮ۪ٹھ تہٕ کَرون أسۍ یہِ تیار۔ کینٛہہ کال گٔژھِتھ دِمو أسۍ یَتھ نظر تہٕ سون افغٲنی چِکَن چھُ وۄنۍ تیار۔ وٕچھ حظ، کیُتھ موٚٹ موٚٹ رَس گوٚو یَتھ، ماشاء اللہ۔ تہٕ أتی ترٛاوو أسۍ یَتھ وۄنۍ یہِ تھٔنۍ۔ یہِ چھِ اموٗل تھٔنۍ۔ تہٕ یہِ چھِ اَتھ پٮ۪ٹھٕ ضروٗری آسان ترٛاوٕنۍ۔ تہٕ یہِ کَرہون أسۍ میلٹ، تَلہٕ کَرو أسۍ وۄنۍ گیس بنٛد۔ تہٕ پٮ۪ٹھٕ ترٛاوہوس یِم کاجوٗ۔ کاجوٗ چھِ مےٚ اَتھ منٛزباگ زٕ حِصہٕ کٔرمٕتۍ، تِم چھِ مےٚ چھٔلمٕتۍ تہٕ پٮ۪ٹھٕ سجاوہون یہِ اَمی سۭتۍ۔ وٕچھ حظ، ماشاء اللہ، سون افغٲنی چِکن چھُ تیار۔ تہٕ وۄمید چھِ زِ تُہۍ بنٲیِو یہِ افغٲنی چِکن تہٕ بیٚیہِ ٲسۍزیو وَنان اَسہِ کِژھ چھو تۄہہِ باسان یِم سانہِ ریسِپیٖز۔ اِنشاء اللہ سَمکھو بیٚیہِ کینٛژھن نَیَن ریسِپیَن سۭتۍ۔ تُہۍ تھٲیزیو پَنُن خیال۔ بِہِو رۄبَس حوالہٕ۔